السلام علیکم گایز یِتھ پٲٹھۍ سارنٕے پاے چھِ کہِ خاندرن ہُنٛد سیٖزن گوٚو سٹارٹ بہرحال اگر أسۍ برونٛہہ کالہِ وٕچھو ییٚلہِ کُنہِ گَرَس خاندر اوس آسان سِمپٕل دالہِ ڈُل یا ماز دیٖگچہِ رَنیو محلَس منٛز یُس تہِ کانٛہہ نفر اوس یِوان کھٮ۪وان اوس یَڈ بٔرِتھ تہٕ نیران پَتہٕ حظ گوٚو آزُک زمانہٕ آز چھُ 20 لَچھ 25 لَچھ خرچٲیِتھ ییٚلہِ نہٕ کِہیٖنۍ توتہِ چھِ لاسٹَس پیٚوان 4 ترٛامٮ۪ن کۄکَر پَٹھ اور یِم زَن پَنٕنۍ بٲژ چھِ سَلاد وَلاد چٔٹِنۍ آنچار کھٮ۪وان تہٕ کَڑان حظ چھِ زَڈ یِتھٕے پٲٹھۍ برونٛہہ کالہِ ٲسۍ سٲری رٲز آسان پَتہٕ گوٚو آزُک زمانہٕ یہِ چھِ جَس ایٚزَمپشَن مٲنٛزِ راتھَن منٛز چھُو تۄہہِ بٲتھ بوزان مَس آیَس سارے پۄپھ آیَس سارے واریاہ سارے چھِنہٕ یِمن کیٚنٛہہ اکھ پۄپھ چھُ وَنان ہے بَچپَن گوٚو 4 دۄہ برونٛٹھ مےٚ آو 3 دۄہ برونٛٹھ ماس چھُ وَنان مےٚ ہسا اوسُکھ اوترٕ خانٛدار سارنٕے ٲسٕکھ تھٲومٕژ بادام ڈرٛنٛک میٲنِس ٲسٕکھ تھٲومٕژ رانی جوٗس بیٚیہِ ہسا اوسُکھ سارنٕے تھوٚمُت کِٹ کیٹ مےٚ ہسا اوسُکھ تٔمِس تھوٚمُت 10 رۄپیَن ہُنٛد نیسلے چاکلیٹ تۄہہِ یِوا ماس اور السلام علیکم گایز اگر أسۍ فِٹنٮ۪س ہِنٛز کَتھ کَرو کٔشیٖرِ منٛز چھِ کِرکَٹ سُہ چیٖز ییٚمہِ سۭتۍ زَن أسۍ فِٹ روزان چھِ کیٛازِ باقٕیَس ٹایمَس چھِ اَسہِ پٮ۪وان بَتہٕ کھیوٚن ماز کھیوٚن اَسہِ چھَنہٕ فٕرستا وٕرستا آسان کیٚنٛہہ جِم حظ چھِ گژھان تَتہِ حظ چھِ شانش کھَسان بہرحال سُہ چھِ اَسہِ نیٚبرِمٮ۪ن حوالہٕ کوٚرمُت وَننُک غرض چھُ یُتھُے کہِ بہٕ چھُس تمام کِرکَٹ ٹیٖمَن گُزٲرِش کَران یُس تۄہہِ ٹیٖمَس کَپٹین آسہِ سُہ گژھِ نیوٗٹرَل آسُن ہُہ نیوٗٹرَل نہٕ کیٚنٛہہ یُس تۄہہِ سونٛچُن چھُ سُہ گژھِ بے فِکر آسُن تٔمِس گژھِ نہٕ کانٛہہ غم پریشٲنی آسٕنۍ کیٚنٛہہ یہِ نہٕ کیٚنٛہہ تَتہِ تھٲیِن کانٛہہ کَپٹین أمِس گَرِ زَنانہِ سۭتۍ لَڑٲے آسہِ گٔمٕژ تازٕ تازٕ پَتہٕ یی پِچَس منٛز یا کانٛہہ آسہِ ڈِگری کَران تٔمِس آسہِ پیپَر خراب گوٚمُت سُہ تھٲیِن کَپٹین یا کٲنٛسہِ آسہِ ڈِگری مۄکلٲمٕژ تٔمِس آسہِ پریشٲنی مُلازمَتٕچ سُہ تھٲیِن کَپٹین نہ یِم حظ چھِ پَنٕنۍ پٔرسٕنَل مَسلہٕ اَنان پِچَس منٛز ییٚمہِ کہِ وجہ سۭتۍ کِرکَٹ یُس زَن چھُ اَکھ بَم اَکھ بَنان سانہِ کٔشیٖرِ اور خان وجٲڑی گژھان چھِ یِتھَے پٲٹھۍ اگر کانٛہہ پٕلیر چھُ سُہ چھُ بیٹِنٛگ تہِ کَران پانَے بولِنٛگ تہِ کَران پانَے یعنی دَد چھُنہٕ آسان گوٚمُت کٲنٛسہِ ہُنٛد چھُنہٕ مانان کیٚنٛہہ اَمے ٹیٖمٕکۍ مٮ۪مبَر 2-3 وَسن بَس یہِ حظ چھُ دَگُن أمِس چھِ تَتھ لَڑِ ژھٕنِتھ پھٕٹٲے مگر اگر یہِ پٕلیر کَپٹین اوس تیٚلہِ نَفر 4-2 کَرن نَرٮ۪ن تھپھ 2 زنٛگَن بَس پیٖسفُل مینَرَس منٛز چھِ گرٛاوُنٛڈ نٮ۪بر ژھٕنِتھ پھٕٹٲے السلام علیکم گایز آپ میں سے اگر کوئی کسی پرابلم کا شکار ہے تو بیٹر از ٹو پرابلم کو ہی ختم کرو جیسے اگر تۄہہِ منٛز کٲنٛسہِ موبایل چلاوان چلاوان موبایل تتن چھُ تُہُنٛد پزِ نہٕ موبایلس ریسٹ دیُن اور شہلاوُن نہ کنٹِنیو چلاوُن توٚتَس تانۍ یوٚتَس تانۍ نہٕ ٹاس گژھِ کیازِ ٹاس گژھِ پرابلم ختم یِتھے پٲٹھۍ اگر کانٛہہ میون بوے دۄہس سِگریٹس 2-3 ڈبہِ چٮ۪وان چون پزِ گوٚب تمبوک چھُ بیڑی چھُ وۄنۍ اگر کانٛہہ بیڑی چٮ۪وان چھُ تٔمۍ سُنٛد پزِ نیبلہ کرُن کیازِ ژےٚ چھے پنٕنِس پانس سۭتۍ پرابلم گوٚو بیٹر اِز ٹو پانے کرُن ختم مۄکلے پرابلم أتھۍ یا لڑکی تُہُنٛد پزِ نہٕ ہفتہٕ پتہٕ ہفتہٕ دُکان پٮ۪ٹھ گژھُن پتہٕ چویسہِ پٮ۪ٹھ لڑٲے تُہُنٛد پزِ زٔمیٖن کنال کٕنُن یا وزن وِرُد کرُن اکے ساتہٕ سورُے دُکان اَنُن گرٕ مۄکلے خۄشکٮ۪ن اکے ساتہٕ اتہِ حظ ژڑے مےٚ تِم حضرات یِمن نہٕ سہل بہل یاد چھِ گژھان کیٚنٛہہ وٕچھ ہانٛگن ہٕنٛدۍ پٲٹھۍ کِتھ پٲٹھۍ چھِ وٕچھان یہِ ہسا وۄنۍ وٕنۍ ژھٕنِو پرنُے ترٲیِتھ مۄکلے پرابلم أتھۍ نہ علم ہاے پرٮ۪کھ تہٕ برٮ۪کھ انسان بے علم روزٮ۪کھ زنہٕ شیطان السلام علیکم أکِس کَتھِ پٮ۪ٹھ گژھِ یقیٖن آسُن کہِ یُس چیٖز اِنسانَس قٕسمَتَس منٛز لیکھِتھ آسہِ سُہ کھیٚیہِ نہٕ کانٛہہ سُہ واتہِ ڈیفنِٹلی ژےٚ نِش فار ایٚگزامپٕل اگر أسۍ کَتھ کَرو اگرے آز کانٛہہ میون بوے ڈایٹِنٛگ پٮ۪ٹھ چھُ واریاہ کَم چھُ کھٮ۪وان کیٛاہ سا بہٕ ہسا گژھِ فِٹ مےٚ ہسا گژھِ ویٹ لاس بہٕ چھُس وَنان تٔمِس جوانا سِگریٹ 8 ڈِو تُجہِ بڑماتَس 4-5 پھٔلۍ اور بَتَس 2 بانہٕ یہِ چھُے ژےٚ قٕسمَتَس لیکھِتھ یہِ چھُے ژےٚ کھیوٚن اَتھ کَرِ نہٕ ڈایٹِنٛگ وایٹِنٛگ کیٚنٛہہ یہِ چھے ژےٚ بِلکُل غلط فہمی نیٚبرِمٮ۪ن مُلکَن منٛز یوٗتاہ 4 ڈنٛگَن چھِ اَکھ اِنسان کھٮ۪وان تیوٗتاہ چھُکھ کھٮ۪وان أکِس ڈنٛگَس گوٚو وۄنۍ چٮ۪ن ہاف کرنہٕ سۭتۍ مہ یہِ کانٛہہ اِنقلاب تِکیازِ ژٕ چھُکھ وٕنۍ کھٮ۪وان تٕہٕنٛدۍ کھۄتہٕ ڈَبہٕ اس لیے میون بوز بہٕ وَنے ژےٚ اکھ زبردست سِکیٖم اکھ ییٚمہِ سۭتۍ ژٕ فِٹ روزکھ ژےٚ کیاہ کٲم چھِ کَرٕنۍ ژےٚ چھِ کھیوٚن اَنٛدا 2 دۄہ یہِ بٕتھِ پیٚیہِ تِش بَرُن ٲسَس نان سٹاپ کھیوٚن توٚتَس تانۍ کھیوٚن یوٚتانۍ ژٕ اوٚوَر ویٹ گژھکھ یُتھُے ژٕ اوٚوَر ویٹ گژھکھ بیٚیہِ چھُ کَنٹِنیوٗ کھیوٚن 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 توٚتَس تانۍ یوٚتَس تانۍ ژےٚ أنٛدٕرۍ کِنۍ باسہِ ہو پرٛابلِم لٔج گژھِ نہٕ بہٕ گوس بٮ۪مار مےٚ ووت زُوَس پٮ۪ٹھ یعنی ژےٚ گوٚوُے احساس پوت یُتھُے یہِ احساس پوت گژھِ ژٕ کَرکھ پانَے کھیوٚن کَم تِکیازِ ژےٚ واتی وۄنۍ جانَس پٮ۪ٹھ اور یہِ چھِ اَکھ سِکیٖم اَکھ ییٚمہِ سۭتۍ ژٕ فِٹ ہیٚکَکھ روٗزِتھ السلام علیکم گایز بہٕ چھُس آز واریاہ کٲلۍ پَتہٕ تِمن سٹوڈنٹن یِم زَن ڈیرن پٮ۪ٹھ ہوسٹلن پٮ۪ٹھ بِہِتھ چھِ اسپیشلی اگر أسۍ پَرِ پٔرِچ کَتھ کَرو اگرے اِنسان ٹماٹر کھیٚیہِ تَمہِ سۭتۍ چھِ باڈی منٛز واٹر رِٹینشن گژھان کَم ییٚمہِ کہِ وجہ سۭتۍ ہیلین دود چھِ کران یا یِتھٕے پٲٹھۍ اگر أسۍ چھولہٕ دال وٕچھو یۄس زَن شیٖج آسان چھِ ییٚمہِ کہِ وجہ سۭتۍ ییٚڑ ہیٚکہِ پرابلم گٔژھِتھ یعنی ڈایریا ہیٚکہِ اِنسان گٔژھِتھ یا یِتھٕے پٲٹھۍ اگر أسۍ نِک مازٕچ کَتھ کَرو چوٗنٛکہِ سُہ چھُ آسان چھولہٕ دالہِ کھۄتہٕ شُہُل اگر سُہ اِنسان کھیٚیہِ تٔمِس ہیٚکن کٔٹھی بِہِتھ یا پَتہٕ چھُکھ ژٕ گرِ کیُتھ سوٗدمُت پَرنہِ اگر ژےٚ کٔٹھۍ گٔیے بِہِتھ گوٚو اَمیُک تہِ آو نہٕ کانٛہہ فٲیدٕ وَننُک غرض چھُ تہِ کہِ تُہُنٛد پَزِ رۄبَس کُن شُکُر کَرُن کہِ اے اللہ چون چھُ لاکھ لاکھ شُکُر کہِ ژےٚ بَنووُتھ ٲلوٕ کیازِ یہِ ہسا چھُ سُہ چیٖز یُس مےٚ تھرٛوٗ آوُٹ دَ یِیَر بیلَنس منٛز تھاوان سیٚٹ تھاوان چھُ گوٚو یِنہٕ کٲنٛسہِ تۄہہِ منٛز اِنفیٖریارٹی کَمپٕلیکٕس فیٖل گژھِ کہِ بہٕ چھُس دۄہے ٲلوٕ کھٮ۪وان نہ یوٗ شُڈ بی پرٛاوُڈ آن یُوَر سیلف ہایپوتھیٹِکلی وَنو تۄہہِ بہٕ اکھ کَتھ اگر ٲلوَس آسہِ ہا نہ زبان یہِ آسہِ ہو تۄہہِ دۄہے وَنان نہیں مِلے گا کوئی میرے جیسا جاؤ آزما لو زمانہ